ژٕ تُل، ژٕ تُل، ژٕ تُل، ژٕ وَن ژٕ یہِ اَتھ کیٛاہ چھُ گژھان۔ پٲٹھۍ بَنان۔ ییٚلہِ یہِ یِتھ پٲٹھۍ یہِ مِٹھایہِ پھوٚل تُلان چھِ، یہِ چھِ ترٛاوان یَتھ منٛز۔ اَتھ چھُ سیکنڈَس کھنٛڈَس پٮ۪وان پرٛارُن۔ کۭتِس کالَس؟ زیادٕ کالَس نہٕ کینٛہہ، سیکنڈَس کھنٛڈَس پٮ۪وان پرٛارُن۔ سیکنڈ بعد وٕچھو أسۍ اَتھ منٛز کیٛاہ چھُ بَنان۔ تُہۍ چھِو بِلکُل وٕچھان لایِو پانَے۔ یہِ چھِ یِہوٚے دٔج وٲژ یوٚتھَس۔ دِیِو نظر اَمہِ منٛز کیٛاہ چھُ وۄنۍ نیران برونٛٹھ کُن۔ تُہۍ ٲسِو پانہٕ وٕچھان، اَسہِ ما ترٛوو اَتھ منٛز بدل کینٛہہ، کینٛہہ ذٔریعہٕ ما ترٛوو اَتھ منٛز۔ یہِ ٲسِو تُہۍ پانہٕ وٕچھان لایِو بِلکُل۔ دِیِو نظر، دِیِو حضرت نظر۔ وٕچھِو حضرت، یِہوٚے اوس مِٹھایہِ پھوٚل اوس حظ، یِہوٚے اوس مِٹھایہِ پھوٚل۔ یہِ چھِ بَنان مِٹھایہِ پھٔلِس تولیہ۔ یہِ چھُ گورمٮ۪نٛٹٕچ چال، ہِندُستانٕچ چال۔ لۄکٕٹۍ لۄکٕٹۍ بَچہِ پٮ۪وان بٮ۪مار۔ ہے، تۄہہِ وٕچھوا، یہِ اوسا آبہٕ جار خٲلی اوسا؟ منٛز ما چھُس کینٛہہ؟ اَڑہَن ژھٕنُس آب ترٛٲوِتھ، اَڑہَن ژھٕنُس آب ترٛٲوِتھ۔ ژھٕن ترٛٲوِتھ، ژھٕن ترٛٲوِتھ، بیٚیہِ، بیٚیہِ، بیٚیہِ ژھٕن ترٛٲوِتھ۔ بِلکُل وٕچھکھ ژٕ لایِو، یہِ چھا مِٹھایہِ پھوٚل؟ یہِ گوٚو یَتھ منٛز۔ جار چھا خٲلی؟ بِلکُل وٕچھکھ ژٕ یَتھ منٛز۔ أکِس سیکنڈَس پرٛارِ ژٕ اَتھ۔ زیادٕ سے زیادٕ پرٛارِ اَتھ 2 سیکنڈَن۔ 2 سیکنڈ بعد وٕچھکھ ژٕ کیٛاہ چھُ اَتھ بَنان۔ کھولیو حظ، یِہوٚے چھُ حظ۔ تُہۍ وٕچھِو یَتھ کیٛاہ چھُ بَنان پَتہٕ برونٛٹھ۔ یِمَے چھِ سانٮ۪ن بَچَن دِوان کھیٚنۍ۔ وۄنۍ کیٛاہ پَزِ شُرٮ۪ن، کیٛاہ پَزِ اَمہِ خٲطرٕ کَرُن؟ شُرٮ۪ن پَزِ نہٕ یہِ دیُن کِہیٖنۍ، مٲلِس ماجہِ پَزِ احتیاط کَرُن شُرٮ۪ن۔ سُے چیٖز کھیوٚن، یُس چیٖز نہٕ پَزِ۔ یہِ چھُ مِٹھایہِ پھوٚل حظ مولوی صٲب۔ وٕچھ حظ، أتھۍ مِٹھایہِ پھٔلِس چھِ بَنان یہِ تولیہ۔ یہِ چھُ گورمٮ۪نٛٹ ییٚمِچ، ہِندُستانٕچ چال۔ لۄکٕٹۍ لۄکٕٹۍ بَچہِ چھِ بٮ۪مار گژھان، تِم چھِ گژھان، بَہَن چھِ گژھان یہِ۔ یِمَے چھِ آز تولیہ نیران اَتھ منٛز۔ شُرۍ چھِ کھٮ۪وان مِٹھایہِ بدل یہِ۔ دٔڑ وٕچھ کۭژاہ چھِ۔ یِمن کیٛاہ ہوٗنۍ چرٕب ووٗنۍ چرٕب؟ نہ حظ، کیٛاہ پَتہ چھِ۔ یہِ ہیٚکہِ سورٕ چرٕب تہِ ٲسِتھ۔ یہِ ہیٚکہِ سورٕ چرٕب تہِ ٲسِتھ۔